وعلى آله وأصحابه أجمعين. أما بعد فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. وقال النبي صلى الله تعالى عليه وسلم كلكم راع وكلكم مسؤول عن رعيته أو كما قال عليه الصلاة والسلام. آمنت بالله صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. مجلس کی قبولیت کی خاطر پروسری اکل درود شریف. اللهم صل علی محمد وعلى آل محمد كما صليت على ابراهيم وعلى آل ابراهيم انك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على ابراهيم وعلى آل ابراهيم انك حميد مجيد. جزا الله عنا محمدا صلى الله عليه وسلم ما هو اهله. یا رب صل وسلم دائما ابدا على حبيبك خير الخلق كلهم. یتنسن جمع گسنو شش اہم ترین مدا اور مقصد سگو یم بچ بننس مز کیا شو والدین ہند رول بون تہی سوری رول چھو والدین ہند. یہ بچ مون تو ات پہ کل چھ پرزن پنہ پھل ست یل تک پھل نیران سہ کل سن پہچان آسان پھل کلچ پہچان اتھے پہ اولاد مالس ماجہ ہز پہچان شاگرد پھل یہ پنس استاد سن پہچان. لہذا یم سات باسان آسی کہ بچہ یا اولاد چھنے میں قابوس مز کی تم سات بچن ہند تربیت سات میں یہ خیال کرن مے ما کن جائے کمی. کشر کہاوت چھنا کوکر تچھا پوچ ہچھا یعنی یہ مول موج آسی تمس ایکچول فوٹو کاپی آسی بچ تہ تھی یم سات مول موج گرس مز نماز ہند عادی آسان تتھن بنا پی بچس ون کہ نماز پڑھ سہ لکچار وچھو دور ترے وور بچہ سہ تلان تہ دان سجدہ یہ تمس مالس ماجہ ہند عبادت اثر آسان. یم سات تہ پتہ آس لگان عام طور تہ اصول یم سات وچھان میوس بیمار اچھن میوس علاج کران کہ کلس علاج کران لیکن یہ عام عام فہم کت یہ کامن سینس یہ پن بچن مز نظر کہین یم سات باسان آس کہ سن بچہ قابوس مز کہین یم اخلاق و لحاظ گرامت یم کردار لحاظ گرامت یمن مالس ماجہ ہند احساس کہین یمن سوسائٹی مز اخ ذمہ دار شہری بن سہ احساس کہین تم سات بجائے کہ کرو پھلس پہ نظر گھو کلس پہ نظر کرنے کلس مز کس کمزوری کیاز اس بچہ یہ مالس ماجہ ہند پھل یہ مالس ماجہ ہند اور اگر اس یسان کہ بچہ گسان نیک اور صالح بن میان ام ویسن سی بن تم نیک اور صالح تم بروٹ میں پان نیک اور صالح بن یل مول اس محمد الرسول اللہ صلی اللہ علیہ وسلم تیل اس کور فاطمہ تھی تیل اس کور یہ نو صدر یتھ چھنا نیران نو صدر یہ وچھن سنت نبی کریم صلی اللہ علیہ وسلم یتھ ہر رت صدر اس وچھن پتہ اس تک کن پنے اونگش مبارک سے اشارہ کران دعا کران اللہم احلہ علینا بالیمن والایمان. اے صدر سروز میانی ایمان و اسلام و گواہ چون تو میون پالر ہار چھ حضرت اللہ جل شانہ وچھو کوئی ہن تربیت کیا اس گمس نبی کریم صلی اللہ علیہ وسلم نے اس خدمت اس مزائے حضرت فاطمہ زہرا شریف پر رضی اللہ تعالی عنہا رسول اللہ صلی اللہ علیہ وسلم فرمس پوری صدر روز درامت سے وشت صدر وچھو غیرت کیا ہوس تمو کر عرض ابا ایک بٹنا اس ونو پر ابا میں تے ہس گیا خیال بو چھن چندر مگر ایم پتہ میں خیال میں روٹ اس واریہ غیر محرم ات چندرس کو نظر کروں لہذا مین غیر تن کرن یہ برداشت کی یا چندرس کو غیر واش بوچھ مت فاطمہ کیا کرتا چندرس کو وچھن گوارا یا برداشت یہ غیر تو اس نہ مولس مز منتقل کس مز گومت پوری مز گومت
پت یم سات موج فاطمہ اس نچو دراو حسین ہو نچو دراو پتن سات موج فاطمہ اس نچو دراو حسن ہو یم چی چھ منتقل گسا پنن پنن بچن مز بوت والدین ہن کوتا اہم روز یہ سمجھو یہ چھ گزر گزرام خواجہ بختیار کاکی سری پر رحمۃ اللہ تعالی یتھی سور وہر گو ماج دوپ میانس بچ سن شروعات گس قرآن پاک سے گس قید دن ست کور مکتب سن مولوی صاحب ایمان استاد سوال یہ استاد سے امس ونان پار حض الف دس نا الف نا مے کرنے پندہمہ سپار پہ شروع کچھ پہ یہ استاد گو حیران دن بچ سند حالات نش ساروی کھت زیادہ وہ کہ موج آ تم کل دود قید سر دس گوبر ژودہ کچھ پڑم دس ژودہ چھم پڑم سے آج مے ژودہ سپار زبانی یاد دن ہے بس مکتبہ چھٹی امس بچس کرن تھپ گئی گھر تب دن دستخط دس تہے فرمایا امس بچہ الف پہ شروع کرن مگر بچ ونان مے کرنے پندہمہ سپار پہ شروع ژودہ چھم یاد زبانی ام کت کور ماجن چھنا دل نرم آسان ماجن کیا دل ماجن دل نرم آسان امس گو جیری دس خدا کی قسم مت نی بچ پرنمت کھین البتہ اخ معاملہ وچو تربیت اس تربیت سے فکر تم دہ کر بچ بگڑان یل بچ وچو تربیت فکر کر پتہ کر تربیت فکر دس البتہ اخ کت مت نی پرنمت کھین یم سات یہ بچ میس یت رحمس مز بہس روزان یم ثدہ پارن تلاوت کر پہ دعا کر اے اللہ میان تلاوت تو میان یمن دعن ہند اثر ترا تو میس امس ان ولس بچس پہ یہ تمن دعن ہند اثر یہ تمہیں تلاوت اثر اور امی انداز واقعہ قرآن پاکس مجھے یم سات حضرت مریم نظر چھنا مانان رب انی نظر تو لک معافی بطنی محرر وچ بچ ون کت یل سان ماجن بین محمل آسان تم دپان اکہ ڈاکٹر آو پائلٹ آو تمس یہ اثر کت پہ اگر تم سات موج پان نیک بننش کرنا کوشش واللہ العظیم تم سند دعا تم سند ذکر ہوں تم سند ضرورت ہوں تم سند دعا ہند اثر پہ کمس پہ تو یم سات یہودن چھنا بچہ حمل لگان تم سے تتے پہ ماجہ میتھمیٹکس کس کلاس دانا تاکہ امی براہ راست اثر کیا چھو اگر حملس دوران ازیک سائنس ونان موج خوش روزان اندر چھ بچہ خوش آسان اگر ماج چھنا اندر دکھ آسان نبر دکھ آسان امیک اثر کس پہ کیا یہ ماج ہندس وجودس مز لہذا اگر نبر کن موج رچ آم رچ رک اثر پہ اہم یل میتھمیٹک اثر پہ ازیک سائنس ونان کمیک اثر یل میتھمیٹک اثر پہ قرآن اثر پہ نا تلاوت اثر پہ نا ضرورن ہند اثر پہ نا یہ موج کیا دعا مگر رب انی نظر تو لک معافی بطنی اے اللہ بہس منت مانا نظر مانا اکس مینس یت بکنس مز محررن یہ کرن بہ چانہ خاطر آزاد یہ کر صرف چھ ون کم فتح قبل منی اے اللہ میون یہ دعا کر تو قبول اسی بکس حسابس مجھ موج بین آسان امس مزاج عجیب غریب آسان صبح اخ مزاج آسان شامس دوپہر بیاک مزاج آسان توج کر اللہ تعالیٰ اتنا تھون قدر دنی فرمو ہت حملس دوران یم سات موج نا وے کران رسول اللہ صلی اللہ علیہ وسلم فرمو ات اے وے پٹھ تہ اللہ تعالیٰ امس ذکر ہند ثواب لکھان یہ ایمان سن اللہ تعالیٰ تھوس بجر یہ مسلمانی اللہ تعالیٰ شرف تھو ام سس مرحل تہ ضائع گسان یعنی یہ موج بن یا مول بن اکس انسان سند خطر اعزاز موج بن کیا چھ حضور فرمو صلی اللہ علیہ وسلم یل ماج حمل لوگ امے ساتھ ام سن پتم سری گناہ اللہ تعالیٰ معاف فرمو یارن کت چھ کی اللہ اکبر پتہ فرمو کہ یل درد ذہ شروع گسان امس ات مز سی ثواب اس اکس مجاہدس اسلامی سرحدن چن حفاظت کرنس لڑنس مز ثواب سیس بیڈس پہ ثواب یا گرس مز ثواب پتہ فرمو کہ یم سات بچ ماج دود چن خطر اخ سہ دیوان ماج ہند اخ درجہ چھ بلند گسان اخ گناہ چھ اللہ تعالیٰ معاف فرموان پتہ وچھو ماج ہند درجہ کیا چھ حضور فرمو صلی اللہ علیہ وسلم جنت اونک ام پتہ تھوک ماج ہندین فرن تن کت تھو یمن حض لس لرت وچھو مقام کیا کورنس اللہ تعالیٰ عطا لہذا چھ ماجن ات مقامس رچ کر سانہ ماج کچنس رچ کر ٹولن گھس مال کھسن کی مگر اس اللہ تعالیٰ یمن یہ مقام دتنا موج آس تمیک من خیال نہ کھین ات مقامس کت پہ کر رچ یم سات بہ صحیح طور پنس بچہ سن کیا کر تربیت کر کیا کوکر تچان
پوٗنٛت کیٛاہ چھُ پوٗنٛت. یہِ گژھِ چھُ کٲشِر مِثال, یہِ چھُنہٕ تِم تِم چھِ عقل مَنٛد سٲنۍ ٲسمٕتۍ, تِمن چھُ پَتہ یہِ چھِ گژھان اَہم مِثال. اللہ یہِ کَتَن حظ قبوٗل, اللہ تعالیٰ ہن کوٚر یہِ دُعا قبوٗل, مگر لٔڑکہٕ زاو نہٕ کینٛہہ, اَتہِ آیہِ کوٗر. حضرت مریم حظ آیہِ, أمِس گوٚو پَنٕنہِ جایہِ دوٚپُن مےٚ اوس لٔڑکہٕ موٚنٛگمُت, اَتہِ کیٛازِ آیہِ؟ اللہ تعالیٰ ہن فرمونَس مےٚ چھَنہ پَتہ کیٛاہ زاو, لیکِن یُس کٲم مےٚ أمِس کورِ چھِ ہِنٛدۍ چانہِ کٮ۪ن دُعا کہِ برکت, سُہ چھَنہٕ مےٚ لٔڑکَس تہِ ہِنٛدۍ کِہیٖنۍ. اور یِہوٚے کوٗر بَنے حضرت عیٖساہَس پَتہٕ موج, صرف اللہ نبی علیہ صلاتُ وَسلام رہتی دُنیا تک تٔمِس ماجہِ ہُنٛد دُعا کوٚر اللہ تعالیٰ ہن قبوٗل. وٕچھو اِنقلاب کیٛاہ آو ییٚلہِ حمل اوس, ییٚلہِ یہِ حظ چھِ تِمنٕے دُعاہَن ہُنٛد اَثر. پَتہٕ تَمہِ ساتہٕ وۄنۍ بَچہِ زاو, یہِ ترٛووُن مکتب, یہِ اوس نہ دُپہرَس یِوان بَتہٕ کھٮ۪نہٕ خٲطرٕ. وٕچھو ماجَن ہُنٛد رول کیٛاہ چھُ, اہم تٔریٖن رول. اگر اَسہِ تہِ دُپہرَس لٔڑکہٕ یی نا, بۄچھِ چھُو تُہۍ گَرٕ, کیٛاہ ووٚنُس؟ اَصٕل لَگی بَلاے, مےٚ چھُ مےٚ بَتہٕ تھوٚومُت, سیُن تھوٚومُت, ہاں ہوٚتنَس تھوٚومُت. وٕچھو یہِ موج کِژھ ٲس. ماجَن چھُ, سانہِ ماجہِ چھُ محبت واریاہ زیادٕ کَران, مگر یہِ محبت چھُنہٕ پازِٹِو کِہیٖنۍ, بٔلکہِ اَمہِ سۭتۍ چھُ بَچہِ کیٛاہ گژھان, بِگڑان. سُہ خانہٕ ماجَر گوٚو نہٕ خانہٕ ماجَر یُس بَچَس جہنمَس منٛز نی, سُہ گوٚو خانہٕ ماجَر, سُہ گٔے دُشمنی, سُہ کیٛاہ گٔے, سُہ گٔے نہٕ. سانٮ۪ن ماجَن چھِ, یِم چھِ خانہٕ ماجَر واریاہ کَران, مگر سُہ بَچہِ کوٚت چھُ گژھان؟ لِہاظہ گژھو خیال, خانہٕ ماجَر گوٚو نہٕ سُہ, بَچَس گوٚو نہٕ یہِ لاڈ پیار, سُہ گژھِ پَگاہ جہنمَس منٛز. تَلہٕ حظ مےٚ ؤنِو اَصٕل کیٛاہ گوٚو تَتھ, لاڈ پیار گوٚو یہِ بَچہِ چھُ مےٚ صحیح ماننہٕ منٛز اللہ تعالیٰ سُنٛد بَندٕ بَناوُن, رسول اللہ صلی اللہ علیہ وسلم اُمتی بَناوُن. ییٚلہِ یہِ مُسلمان روز, پَتہٕ کٔرۍ تَن اَسہِ اللہ تعالیٰ کۭژاہ دُنیٲوی ترقی آتا, مگر مُسلمان گژھِ بٲسۍ. اور مُسلمان بَننَس منٛز چھُ أمِس مٲلِس ماجہِ ہُنٛد رول. رسول اللہ صلی اللہ علیہ وسلم فرمو کُلُ مولوٗدٕن یوٗ لدو الفطرا, ہر بَچہِ چھُ فِطرت اِسلامَس پٮ۪ٹھ پٲدٕ گژھان. یُس تہِ دُنیاہَس منٛز بَچہِ زیٚیہِ, ہِنٛد گَرَس منٛز زیٚیہِ, سِکھ گَرَس منٛز زیٚیہِ, یہوٗد گَرَس منٛز زیٚیہِ, عیٖسٲے گَرَس منٛز زیٚیہِ, یہِ کَتھ پٮ۪ٹھ چھُ جَوان؟ فِطرت. پَتہٕ ہَسا چھُ مول موج أمِس یا یہوٗدۍ بَناوان یا نصارا بَناوان, یعنی یہِ چھِ مٲلِس ماجہِ ہِنٛز تربیت. بُزاو سانٮ۪ن گَرَن منٛز مُسلمان بَچہِ, لیکِن مُسلمان تھاوُن, مُسلمان روزُن, پَتہٕ بحثِ تہِ مُسلمان أمۍ سُنٛد اِنتِقال گژھُن, یہِ چھُ مٲلِس ماجہِ. اَتھ نَسا چھُ چوٗ گژھان, اَتھ نَسا چھِ وٕچھِ یہِ موج کِژھ ٲس. اللہ اکبر, یُتھُے بَچہِ اوس نا دُپہرَس یِوان کھٮ۪ن, دَپان چھُ گوٚبرے یِتھ پٲٹھۍ بَنہِ کھٮ۪ن, وٕچھو ماجہِ کۭژاہ حساس آسان. تَوَے وٕچھِو تُہۍ یَتھ اُمَتَس منٛز یُس تہِ کانٛہہ اللہ تعالیٰ ہَن سٮ۪ٹھاہ تھوٚد بَنو مرتب وول, ییٚمِس اللہ تعالیٰ ہَن کٲم ہِنٛز, تٔمِس چھُ پَتہٕ کَنہِ مٲلِس ماجہِ ہُنٛد رول, خاص کَر ماجہِ ہُنٛد رول. تُہۍ وٕچھِو کانٛہہ تہِ شخصیت تُلِو تُہۍ, أمۍ سٕنٛدِس بَننَس منٛز تہِ بِگڑنَس منٛز کَسُن رول چھُ, تَتہِ وٕچھِو تُہۍ پٔتۍ کِنۍ آسہِ زٔنۍ ضٔروٗر کھڑا. أمِس آسہِ ضٔروٗر کٲنٛسہِ نَتہٕ کٲنٛسہِ ماجہِ ہُنٛد, کورِ ہُنٛد, بیٚنہِ ہُنٛد ڈاک پٔتی, لیکِن سانہِ ماجہِ چھِنہٕ یِم نہ یہِ پَنٕنۍ ذِمہٕ دٲری سَمجان کِہیٖنۍ, سٲنۍ والدین چھِنہٕ ذِمہٕ دٲری سَمجان کِہیٖنۍ. توجہ کٔرۍزیو, اللہ اکبر, دَپان چھِ کھٮ۪نہٕ بَنہِ نہٕ کِہیٖنۍ, گژھ گۄڈٕ پَر نٮ۪ماز, گۄڈٕ وضوٗ, پَتہٕ نٮ۪ماز, پَتہٕ منٛگ دُعا, پَتہٕ منٛگ رِزِق دِنہٕ واجٮ۪ن ذات چھِ زاتہِ پاکہِ حضرتی. وٕچھِو کھٮ۪نہٕ سۭتۍ ٲسۍ أمۍ رِزقہٕ سۭتۍ ٲسۍ أمۍ أمِس رضا سُنٛد تعارُف کَرناوان. سون مول موج چھُ وَنان بَچَس لۄکچار آز چھُس بہٕ پالان, پَگاہ پٲلۍزِ مےٚ, پَتہٕ تہِ تٔمِس پَر یِوان, سُہ چھا اَتھِ یِوان کُنہِ. مےٚ آو ہوے صٲبَق, دوٚپُن مےٚ حظ گُزرے خانٛدارٮ۪ن, اَتہِ کٔرۍ مےٚ حظ اوس عیٖسیٰ علیہ السلام, یہِ وٕچھُم سَکھ پریشان. مےٚ چھِ ہوے صٲب پریشان کیٛازِ؟ دوٚپُن مےٚ حظ گُزرے خانٛدارٮ۪ن اوترٕ, بہٕ اوسُم نیٚچوٗ کھارٮ۪ن, تٔمِس کوٚرُم فون, موج حظ گُزرے وَلہٕ یورٕ, سُہ چھُم دَپان ڈیڈا وۄنۍ کَتہِ یِم بہٕ تَتہِ پٮ۪ٹھ یور, ژٕ کَرَس اَتی فاتے, بہٕ کَرَس ییٚتی فاتے. دوٚپُن ییٚلہِ ماجہِ جِس مَرنَس پٮ۪ٹھ آیہِ میٛٲنِس کَتہِ آیہِ أمِس, مگر ایٖماندٲری سان یہِ تورٕ چھُ وَتھ کٔمۍ حٲلت. دوٚپُن اَنے پانَے چھَم غلطی. دوٚپمَس یہِ ژےٚ وومُت اوسُے, آز چھُکھ لَنان تی ژٕ, آز چھُکھ لَنان, یہِ چھی ژےٚ وومُت تَمہِ ساتہٕ وَونَس منٛز تھوٚوُتھ نہٕ ژےٚ خیال بہٕ کُس بیول چھُس وَوان, فصٕل چھُے ژےٚ ضروٗر تی لَنُن. لِہاظا پریشان مہٕ گژھ, یہِ چھی ژےٚ پَنٕنی اَتھَن ہٕنٛز کَمٲے, ایز یوٗ سو, سُہ چھُنا قٲیدٕ, یہِ وَوو تی لَنُن. گۄڈٕ پَر وضوٗ, پَتہٕ نٮ۪ماز, پَتہٕ دُعا, پَتہٕ ژھانٛڈِتھ کَمرَس, یہِ موج کیٛاہ حظ کَران, وٕچھِ تربیت. یہِ موج ٲس گۄڈنٮ۪تھٕے اَلمارِ منٛز پَردَس پٔتۍ کِنۍ, تٔکِس پٔتۍ کِنۍ تھاوان ژوٗرِ کھٮ۪ن ژوٗٹمُت. یہِ بَچہِ اوس ژھانٛڈان, اَتہِ اوس نیران, وارٕ وارٕ بَنیو أمِس یقیٖن, وٕچھِو تربیت, وارٕ وارٕ بَنیو. اَکہِ دۄہ پیوٚو أمِس ماجہِ مالیُن گژھُن, ییٚمہِ دۄہ کورٮ۪ن چھُنہ مالیُن آسان گژھان, یِم چھِ اَڑُکُے ترٛاوان سُہ بنٛگلادیش ہٮ۪وان اَتہِ سٲرسٕے کٔرِتھ, زَن أمِس واپسٕے چھُ آسان یُن. أمۍ سُنٛد چھُ عجیٖب معاملہٕ, زَن أمِس واپَس چھُ آسان, یی چھِ أمِس بامبُر کورٕ چھِ آسان. اَمہِ دۄہ روٗد نہٕ أمِس نہ کھٮ۪ن یاد کِہیٖنۍ. یُتھُے دُپہرَس گٔے نہ بام, أمۍ بوٗزو یُتھُے مےٚ بَچہِ گَرٕ یی, اگر تٔمِس کھٮ۪ن میوٗل نہٕ کِہیٖنۍ, یُس مےٚ اللہ تعالیٰ سٕنٛدِس ذاتَس پٮ۪ٹھ تٔمِس یقیٖن بَنوو, سُہ وَژھِ وۄنۍ کیٛاہ کَرِ. یہِ ٲس دیٖندار, أمۍ موٗرۍ نہٕ اَتھٕ سانٮ۪ن ماجٮ۪ن ہِنٛدۍ پٲٹھۍ, وۄنۍ کیٛاہ کَرٕ. یہِ ٲس نا دیٖندار موج, أمۍ حظ کوٚر وضوٗ, جاے نٮ۪ماز ترٛٲوٕن, نٮ۪ماز پٔرٕن, اَمہِ پَتہٕ تُلٕنۍ اَتھٕ زٕ تھوٚد. اے اللہ, ژٕ چھُکھ ییٖتٮ۪ن جانوَرَن کھیٛاناوان,
اخ گاڈ دنیا دہس من ترہ ٹن کھان کوتا ہوس کھان ڈیلی ترے کوینٹل ثے یتہ جانور کھانا میون بچہ کھی بتہ پاؤ یہ گا فاقے روزن اللہ مچھ میں چین ذاتس پہ یقین بنوت امس گھنٹہ چین ذاتس پہ یقین وتن یم آس ماج تم آسان اللہ تعالیٰ سن ذاتس پہ یقین خدا تگان منگن تہ مگر سانین تگان منگن نہ مالس نہ ماجی تگان مخلوقس منگن اگر کن جا ملنگا کان آ چرس چوان مارن تک پان کس وتن خدا برو کن وتن نا کھین یہ خان کعبس امام شیخ عبد الرحمن سدیس آج تھی خپت نماز سی پرن امو فرمو اک دار العلوم دیوبن بہ کت پہ بنس خان کعبس امام فرموک افطارک وقت اس کیا اس میان ماج سجو دسترخان اچھا عربس من افطار بڑ اہتمام کرنا بس اس ام سات شرین سی فٹ بالس گندان مے یتھ دسترخان سجو میان لگو ماج مے لگو فٹ بالس کی یا دسترخان ات گو ملیا میٹ ون اگر سون موج بنی آ کیا کرے آہ گئی فان ات پہ دسترس کن کن فان یہ زو دعا ماجن ہند قبول کرمت ہندن ہند تو مسلمان ہند مزم ہند ماج آسنا آسان تم آس ونان پن شرین ہاں لگو سسر کیا لگو لگیا کن کی ہاں لگیا سسر کن نا اور مسلمان موج اس ونان پن شرین آئے وہ بھول خبر یاد چھا تک کت کت پہ وچھو نتیج کیا گو یم دونوں دعا اللہ تعالیٰ قبول کر ہمن تھی سون توے فرمو شرارتس مز تزو بد دعا کران کہ مبادا یہ قبولیت کت امے سات گو دستخط پہ مدان یت کیا بول یہ پنن اتن ہند نچن یتھی ات دسترخان ملیا میٹ گو نا ام سات اس افطار وقت شرارت کھسے نا دپا ام سات تل میان ماج نیرت گس اللہ تعالیٰ بنائے خان کعبس امام دپا یہ سات دعا کن کیا اس شرارتس مز دسترخان گو ملیا میٹ میون دل گو قرآن پاک حفظ کرنس کن راغب مے کور قرآن پاک حفظ اسلمی علوم کورم حاصل کت ووت کم سند برکت ماج ہند دعا کی برکت آج چھ سن موج سیریس یہ ماج پان کمر پھٹرائی پانس موج نا صبح وہ کلو جولن تلت پھٹرائی کمر پانس چھنا خبر صبح موج کت پہ نیران بچس نا ست یتھ جولن سے صبح نا سکول تران خطر کمر چھ پھٹراوا مگر دل پھٹرو نا زان کیا کمر پھٹرو مگر دل پھٹرو نا زان اللہ تعالیٰ سندس بارگاہ نا مولی مول دہس رات محنت کر کمر پھٹرا مگر دل چھ پھٹرا کھین دہ وہ منٹ گزارے اللہ تعالیٰ سندس بارگاہ میں اللہ کمر چھس بہ تھکرا آج چھس بہ دل ہیت آمت امس بچس کن توجہ کرزو بہ ون تو عجیب معمول کیا ماج ہند رول کیا مولس ماج ہند رول اللہ میون بچ بنا تو نیک اور سالیا یہ سے محنت ہوتھ مجھ سے کران تیوت چھ کردار بنانس من وچھو کتنا سے چو گسان کتنا سے گسان دعا اس نا اللہ اکبر توجہ کر ام بچن مونگ نماز وضو دعا ام سونڈ المار مز درا کیا تھان کھین ماج لوگ نت چین ام دو فمن بگسو واپس دگرس آو بچ تی دگرس وز موج تی روٹن بچ نال میں دبنس گبر سے کھیا تھا کی چھے چھے کھیا تھا کی یہ بچ کیا چھو روز موجی یا امی بونے چھے عجیب معاملہ اس کھان بہ ونیک تین اس کھانا تک اس تیت مز کہ اس ازکس کھانس مزہ اس دس گبرا تین اس بہ تان آج تھو پانے کھین ہاں کوکر تچھا یہ ماج ہوں یہ ماج ہوں توے یم سات تھی بچس تریش اسو دان دود اسو دان بت اسو یت چوک ام سات نیت ضرور کران ام سات اسو خواجہ معین الدین جسی رحمت اللہ یا خوش خوش گر کیا یا ماج دس گبریا خوش کیا چھو دس آسنا نمو لچھو غیر مسلموں پور آز میس اتس پہ کر نمتو لچھو کر تو بج بایت نمتو لچھو کر دس گبریا ثہ کت وٹ ترا یہ نا چون کمال کی یہ میان تربیت اثر کی دس یتھ لکچارس میان کھن مزہ مجھے مین زان بے وضو دود دیکھ ٹھیک ہاں مچھ مین دم یل سہ دود اس چوان تک ہر ہر دامس تو ہر ہر قطرس اس نیت کر اے اللہ یہ دود دام بنا تو امس پانس سی تعلق ذریعہ پن معرفت ذریعہ ہدایت ذریعہ قرآن کی نورک ذریعہ یل موج دود قطرس نیت کر امیک اثر آس یل موج عمل نا تربیت کر تمیک اثر آس نا وچھو کتنا سے چو گسان کتنا سے لہذا مالس مول موج یہ پرنانس مز لکھنانس مز کیریئر بنانس مز سہ پن کمر تھکران یتنس یمو بڑی اصل انشیٹو نیومت یہ اخنا روحنی ذمہ داری دینی ذمہ داری اخلاقی ذمہ داری
ییک مول موجود خرچ کران بشن کیریر بننس پہ تاکہ ام سن دین دنیا آخرت اخلاق ام سے دنیا تہ بنس سو بننس پہ گھو سی رلت ملت متفکر گھن تاکہ یہ بچہ گھے واقعی واقعی مالس ماج خطر دنیاوی لحاظ تہ دینی لحاظ تہ صدقہ جاریہ بھر صدقے یل تھی نماز پھرو تیل بچس ون ضرورت کہ نماز پڑ سہ وچ پانے مالس گویا اگر یسان بچہ گھن نیک بن تم برو کیا گھن مے پان نیک بن اگر بہ یسان میون بچہ گھے صبح وچت قرآن تلاوت کریں مے کیا کر آج سی بچہ گرس مز لکٹ یہ وچان ثورن کن ڈیڈس اکس کونس مز ممی بیس کونس مز بانس بیس کونس مز بیس وچان بیس یہ ساری موبائل سات بچس کت پہ ونو کیا بچس کت پہ ونو ٹمو سنا وچان سارے تم دپان کیا تھا اہم کم چی پہ ماجہ بیا دپان مے گھے بچہ سن تھپ پتن سمس موبائل دان کارٹون اتس مز لکچار پہ کیا ترونس تمس پور دنیا کارٹون باسان مول تہ کارٹون موج اخ کارٹون بوجان اخ کارٹون انکل بیا سر کارٹون کیا تمس کیا ذہنس مز تمس باسان سری سی کارٹون کیا مے دک نا مے کور حوال اگر یسان کہ بچہ گھن امی مصیبت مز نیرن تیل گوڈ سے پن پان مصیبت مز کر اگر سن بچہ صبح وچن ساری گرس مز تلاوت کران تلس بچہ کیا کر نہ چاہتے ہوئے تھی کہ یہ قرآن زیارت کر نا اگر نہ کہ گھس نا زیارت یہ قرآن پاک اچھو سی خالی وچن یہ کیا یہ عبادت امک بہرحال ہدایت قرآن پاک کن الفاظ وچنس مز قرآن پاک الفاظ زیارت کرنس مز اللہ تعالیٰ برکت ہدایت تھومت یل صبح اخ ماحول اخ بنی بچہ وچ مالس ماج ہند معاملہ ان شاء اللہ یہ اثر پی ژورم کت سہ گئی بچن گھو حلحال غذا دن کیا سی ون بچن گھو ہاں خاندارن اور حلحال کمائی کر خاندارن حوالہ کر خاندارن حوالہ خاندارن تہ گھ حلحال پہ نا یہ رن مطلب وائ تران وز بسم اللہ ہاں شیرن وز ات پہ تم سان پرانہ ماج یت وائ آس تراہ کیا پڑھا سی ون فربو اگر اسس گھر ول زکام گھرس مز کرن کس کام تات گھرس مز گشن برکت زہی کم خر خر اخ ہر کام کرن برونٹ گشن بسم اللہ کرن چائے دس بسم اللہ بت دیت وائی ترو بسم اللہ ٹھانڈ تھو بسم اللہ درواز کر بند بسم اللہ لائٹ کر بند امک اثرات دم ہر کم یم سات رٹو سہ گو دچن ات رٹ لیکن اس ساری کس ات کر استعمال رسول اللہ صلی اللہ علیہ وسلم فرمو اس دچن ات کھان تہ چوان تہ گویا مسلمان سند ات کس شیطان کھوہر ات چوان تہ کھان تہ توے اکثر بوتل کس ات کر استعمال اس پہ ہر کھان چیز کم ات رٹن یتھ کھوہر ات گو نا استعمال ات مجھ بیبرکتی دچنس اتس مجھ برکت دچنس ات مجھ توے یم سات اس نماز مز کھڑا گسان ات کت پہ تھو سر ون کھورس اتس پہ فرموک یہ گئی ادبچ اور برکت ساروی کھت بہترین تو اعلیٰ مثال کھوہر گھ ہمیش بن کن آن دچن گھے توے فرموک یم سات شنگو کت کن شنگو یعنی چیزن مجھ اثرات ان چیزن مز بچس دمو نا کھین تو کیا کروس بسم اللہ اس برو کر سانہ ماج بین تین بسم اللہ کو اثر آسان یل بچہ اس آسان یہ کھن مز کیا کر اللہ اللہ ایسا کر لیکن یعنی پہ پلاسٹک ماڈل آو نو ماڈل بہت ونان یہ گو پلاسٹک ماڈل ہاں ون لکچار ٹیوکل ٹیوکل ہمس بچارس اچھ نا لکچار پہ دتان دپا یہ گو کیا کن سانہ ماج بن وائ تران بسم اللہ شیران بچس لگے دب کیا پڑھا لیکن اس پلاسٹک ماڈل آو یل ماج نا گوڈ پھیرا یہ کر شٹ اچھ بہت دپان زن جن پیوم تصرف یل مو شٹ گئی ون بچہ کت جان سی ون تم سرسے شٹی کر پہ تم سری یعنی لکٹ چیز کہ لکٹ لکٹ چیز سمان سمجھان یہ بڑ بڑ اثرات یاد گھو تھو اس بوڑ نار نا کن جائیں لگان یہ ہر نار ترٹ وسان کی یہ شارٹ سرکٹ گا لکٹ تمبر کیا لکٹ تمبر بڑ نار پیش خیما یہ لکٹ لکٹ چیز سمجھان یہ زندگی مز انقلاب انان
بڑیو بڑیو چیزوں سے بن بچ کی بلکہ لکٹی لکٹی چیز سے کیا چھو بو ڈیر سم ام سات لکچن لکچن چیزن ہند خیال تھو ان شاء اللہ یہ کیا بنی ام سی دنیا سن بڑی بڑی انقلاب ام سی دنیا مز ہلکہ گھو چیز سمجھن کھین وچ بہ ون یہ بچہ میون میون پہچان میون پھل بم پگہ ام سی بچ سن دپانا ہے رتس مالس ماجہ ہند کیا آسے یہ ون امس موج رتس مز یعنی تم بچہ سند اخلاق ون اگر بچہ درا خراب کیا ون آسے مول موج رت لہذا بچہ بن گو نا بچہ بن یہ پن رپرزنٹیشن کر پن نمائندگی دنیا مز پیش کر پن بکمن کردار ہند بکمن اخلاق ہند بکمن معیار ہند بیکہ مے کس دینی معیار دنیا مز معاشرتی اور معیشتی کچھ ذمہ داری اصل شہری کت پہ یل مول موج اصل شہری آسی سہ کیا گھی یم ساری چیز گھن منتقل کمس مز بچس مز لہذا چھ اس سارے پن پن ذمہ داری ہند نہ احساس کر ازک پہ نیرو اخ اراد ہیت از پہ نیرو کہ بچن تعلیم دنس مز ساری زیادہ متفکر چھنا مول موج پن نفسانی خواہشات کانٹ کر مگر بچس دپان امس گھے اعلیٰ سے اعلیٰ تعلیم مل اعلیٰ سے اعلیٰ تک تھی یہ خیال کر کہ اعلیٰ سے اعلیٰ تعلیم ست ست گھے ام سن تربیت معیار تہ اعلیٰ آس ام سی اور ساروی کھت بوڑ چیز ام سندس ایمانس پہ گھے نا زیادہ پین کھین یہ گھے دنیا مز بحثت مسلمان زندہ روزن اور بحثت مسلمان گھے دنیا مز نیر سہ گھے تیلے یل اس بحثت مسلمان اصل کریکٹر ہاو اصل کردار ہاو اصل معیار معیاری اخلاق اخلاق ہاو تیل گھے سی چیز کمن مز منتقل سی گھے منتقل سان بچن مز انشاء اللہ یم بنن سان خطر صدقہ جاریہ یم بنن سان خطر امی خطر فرم اللہ تعالیٰ فرما یا ایہا الذین آمنو اللہ تعالیٰ فرما اے بائی مانو یعنی بائی مانو مطلب اے میانو مین یس تو پس تھاون والو کو انفسکم اخ بچو پن پان اخ بچو و اہلی کم نارا بے بچو پن اہل آل کم نش یعنی اگر مول کوتا رت آسی لیکن بچس پہ کر محنت کی تیل ہیک نہیں جہنم نش قیامت کے دو خلشی نصیب گچھت کی پانس سر چلس کس سے ذمہ داری اور وچھو اللہ تعالیٰ پتہ انسان ہے مے حض کر واریا مول موج مے حض کر واریا محنت مگر بچہ حض ہک مانا دنا شین کال کش پہ نہ مے ونو اگر بچہ نادان اور ناسمجھ آس پتہ گھس نارس کن اس کرو امس دور بہت نصیحت اور مگس اد کیا کر تھوت وتھو دورو ام پتہ کروس نالس تھا بیس ٹاس زور کیا نارس کن گھا کت کن گھا ات کر سون دل برداشت صرف واض نصیحت یہ کھین لیکن اللہ تعالیٰ کور نار اختیار یعنی یا چھ جہنمک نار یت متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم یہ آخرت نار چھ دنیا کی نار خود ستت گن زیادہ نہ برباد کرن وول کوتا حال یہ مثال سمجھانے خاطر نہ تو دنیاوی نارس تو جہنم کس نارس پان کیا مشابت اخا یہ صرف سمجھانے خاطر مول موج گھس کیا گھن متفکر گھن مت اور قیامت کے دو اللہ تعالیٰ فرمان اگر اسی پن بچن متعلق بیدار گئی نی اس پن ذمہ داری ہند احساس کور قیامت کے دو کرن نہ دعا سن سو قرآن سادتنا و کبرانا ربنا ضعفین من العذاب بل عنہم لعنا کبیرا اے اللہ اسی کبران اس مز مول موج تھی یم بچ کیا کرن یمن اس ہر کان دنیوی سہولت دس مگر دین دتک نی اخلاق اور کردار دتک نی یم خدائش تو رسول خدائش بنائی صلی اللہ علیہ وسلم کی یم کیا کرن بچ دعا اے اللہ سان مال ماجن کرتا آج دگنا عذاب آتا یمو ترس عذابس مز زیفین من العذاب بل عنہم لعنا کبیرا بے کر تمن بڑ بار لعنت ہتا یہ کس کر دعا حالانکہ مول موج کن سات بچ سند خاطر پنس ایمانس دعوت لاتا نہ دہ کن نہ رات کن لہذا گھو ساری پن پن ذمہ داری ہند نہ احساس کریں یلی بچہ بنی بہ ون بیاکھ چیز یہ امس چھنا دنیا مقدر سہ مل امس انشاء اللہ سو دنیا چھ بقدر یہ ام سندس مقدرس مز آس لیکن آخرت چھ بقدر محنت اس مقدرس مز تک بارس مجھ کتہ متفکر لیکن اس محنت پہ تک چھ بالکل تک مجھ کھانا سہ دلچسپی نوان کی سہ سان نظر مز کھانا چیز کی لہذا گھو اس گن سوچن کہ اس خدا سند بند پان بیش امتی جناب رسول اللہ صلی اللہ علیہ وسلم سن یم بچ تہ گھان اللہ خدائس تو رسول خدا سند وفادار روزن بلّہ عظیم اش وچ یم عربن ہند شر
تم آج یورپس من عیسوی بنے مت سن کیا مجال سے سن بنان کی اور یہ آج قیامت کے دور سارے تام لہٰذا آج متفکر گھن وہ کرو کیا گڈن کت یہ بچن ہند خطر آسو دعا کر دعا پن دعا مز آسو اخس ضرور تھا یت مز دعا آسو کر اللہ میون بچہ بناتن نیک اور صالح بچہ امس کر تو دینی لحاظ تو مرتبہ تا بے کرتس دنیاوی لحاظ تو مرتبہ تا بے کرتس دم کت پانس ست گھن بچہ پانچ وقت نمازن ہن پابندی کر تھی وچ بچہ پانچن وقت نماز سہ بگڑ نی یہ گھس پگہ ڈرگسن ہند شکار کھینچنا بار بار اللہ تعالیٰ سندس بار گھر نت مول موج ودان مے نش آئے یمو بچو ایم بی بی ایس نا اس تم ڈونیشنس پہ سوچمت یہ بی ڈی ایس کرنے خطر ڈونیشن تب گئی تم ڈرگسن ہند شکار سہ مالس ماج ہن تمام سہ دولت کت گئی ضائع تم مول موج ودان اس کر مے دوپ یہ کت تین تہ چوب گمس یہ کت تین کت تین چوب گمس اور یہ مرض گو کورن مز تمولہ اس کور پن پان ہک سنبھال سہ کیا ہک پگہ پنس نسل سنبھال لہذا پان تہ پانچ وقت نماز بچس ون تیتس کالس مل کھپت نا کھین کی گڑ پر نماز اور صبح یم سات نماز ہند وقت آسہ بچہ گھن ضرور تلن اور لکچار پٹھے گھن تلن فرموک ست وور گو بچی ست وور گو امس گھن نماز ہز تلقین حالانکہ ان نماز فرض کی ست وور کیا نبی کریم صلی اللہ علیہ وسلم دنیا من ساروی کھت زیادہ ماہر نفسیات سائکیٹرسٹ اگر تو یہ علم نفسیات چھنا حاصل کرن قرآن حدیث من امیک واد بوڑ بار ذخیر بج دپان یم ڈاکٹر سائکیٹرسٹ تم گھن رسول خدا صلی اللہ علیہ وسلم نہ مبارک زندگی ہند مطالعہ کرن تاکہ تمن میز ڈاکٹری مز نہ مدد معاون حضور فرمو ام سات بچہ کس وور گو حالانکہ ست ورس پہ نماز فرض کی لیکن ازک سائنس ون ماہر نفسیات ونان اس شی وہر پہ نو ورس تان چھنا بچہ زندگی آسان یہ اہم زندگی ام سن زندگی مز ام سات یہ تراو یہ پوش امس زندگی تھا یہ پوش اور اس نو تحقیق اوتر لیٹسٹ تحقیق گمت اگر اسے شی وہر پہ نو ورس تان بچس ام سات کیپیسٹی آسان یہ ہچھ پنہ زبان علاوہ نو زبان پنہ زبان علاوہ ہچھ یوت امس دماغ ام سات پھٹل آسان وچھ رسول اللہ صلی اللہ علیہ وسلم ماہر نفسیات فرماس امے سات تراو خدا سند محبت امس بیول امے سات تراوس توے اچھ اگر مول تل نا صبح شی ورس بچس نماز موج کیا ونس امس کیا چیئر گو نہ یہ گو نا خان ماج یہ بگڑا امس پکا یہ بگڑا امس لہٰذا پن پن یہ ذمہ داری ہند پانس مس کیا کرن احساس کرن تور اخم دویم کم گئی اس پان تہ پانچ وقت نماز بچہ کیا کرو تریم کم نیکن تو زٹھن ہند خدمت جذبہ گھو پن بچن مز پود کر یتھے کن نیک آو نا تھپ کرت کت نیو لکچار پٹ کل تھپ کرت کت نیو ات پہ سکول نوان کالج نوان رشتہ دارن نوان بازر نوان پارکن مز نوان یم سات لکچار پٹھے آج بچس پارک مز عادت کر تمس عادت نیرا یہ تمس مالس ماج وت لکچار پٹھے شاپنگ مز بچن ست تلان بچس کت زیادہ دل لگان سری ون مارکیٹس مز لہٰذا مالس ماج زندگی ذمہ داری لکچار پٹھے گھن پن بچن تھپ کرت کت نین نیکن ہندس خدمت مز نین پتہ کت کر سا ام سن بوٹ ٹھیک ہاں کر سا اتنس تھوڑا خدمت یہ لکچار پٹھے خدمت جذبہ کیا سات نیک سندس صحبت مز کن بچہ واتان ام سن نظر گھان نظر تمس کن سات کیمیا بنا نگاہ مرد مومن سے بدل جاتی ہیں امام ابو حنیفہ فرما رحمت اللہ امام ابو فرمان مین بُر ببن تل میون مول ست حضرت علی رضی اللہ تعالیٰ سن خدمت مز تمو کور دعا تمو کور فرمو تمہیں دعا سمر چھس بہ تمہیں دعا ہوں عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ جلیل قدر صحابی جلیل قدر صحابی یہ فرمان بہت لکٹ نبی کریم صلی اللہ علیہ وسلم ہند وضو مسمی آسان مسوا مسمی آسان پائے نالان مبارک تلنچ وچھو کت ووت حضرت انس بن مالک فرمان بونس ماج تھپ کر ترونس در دربار رسول اللہ صلی اللہ علیہ وسلم دہن ورین کر خدمت کس یعنی پن بچن مز گھو لکچار پہ نیک وچھ کا کر سم سن خدمت کر سم سن تلس یہ زنے تھی تریش یہ زنے چائے تھی برو کن یہ زنے یہ چیز تھی برو کن لکچار پٹھے کور
یمن پنن بچن مز مالس ماج ہند خدمت تو نیکن ہند وچھو یل بچہ اکس نیک سز خدمت کری مالس ماج ہند خدمت کیا کری یل بچہ مالس ماج ہند حکم مان خدا سن کیا مان یل استاد سن مان خدا سن کیا مان یل مالس ماج ہند مان خدا سن کیا مان یہ اک سٹیپ بٹیپ آ اگر اس لکچار پہ پن بچ نیکن تو پنہ خدمت نش محروم کروک اس کم کر یتس کالس بڑ لہٰذا گھو لکچار یم ترے کام کرنے یم اگر یم ترے کام کر انشاء اللہ انشاء اللہ تھی وچھو اس سون نو نسل آس انشاء اللہ یمن مزے انقلاب یمن مزے اور یم سات بچہ باوجود روزنا امس میموری پاور تہ بڑھان کیا پہ اور یہ میموری پاور لگ آج آج اکثر بچہ حس پہ امس یادی روزان کیا ڈپریشن گھان پریشان تھی وچھو تو امتحان معاملہ کتیا بچہ ڈپریشن شکار گھان مول موج دپان امس سوری یاد مگر امتحان حالت مجھے واتس کیا گھان لیکن یم سات یہ وضو کر انشاء اللہ نماز پڑھ اللہ تعالیٰ تھائے ام سن دنیوی لحاظ دماغ برقرار ترو تازہ تھائس انشاء اللہ یہ کیسا پڑھ تمہ وضو کے اور نماز ہند برکت کیا کرس اللہ تعالیٰ سہ سم تمس ذہنس مز اور انشاء اللہ یہ خدا سن بن دنیا بن ام سن پانے انشاء اللہ یہ گھس دنیا کس کن موقع پہ ناکام یا نامراد آج وچو یم سات امتحانات بن یہ استاد یہ ڈپریشن بچن آسان دپان امس سوری یاد امتحان حالس مجھے واتس کیا گھان توے چھس بہ دپان یم سات نبر بچہ امتحان حالس مز گھن خطر گھن یا سبق آسان پران اخ باوجود پرنوان کیا سو دم ام پر بروٹ امتحان بروٹ گھن کہیں پھر پھر تم حسب اللہ نعم الوکیل اور امی انشاء اللہ امو امی آیت کی برکت اللہ تعالیٰ کیا کری اخ گھن یہ بچہ ڈپریشن شکار کھین یہ گھن تی خوف شکار کھین بیس کیسا یاد آس بلا خوف خطر دی امتحان تھی اور بلا خوف خطر انشاء اللہ کیا کرس اللہ تعالیٰ کر ام سندس دماغس مجھ برکت اور انشاء اللہ مشق تہ گھس وچھو کتیا فائدہ دوا کھمو اس مگر اس دوا اللہ تعالیٰ نازل کور جناب رسول اللہ صلی اللہ من نزل من القرآن ما ہوا شفاء رحمۃ للمؤمنین سہ مشروب اس سہ پیرسٹمال یقین اس کی ڈاکٹرن لوگ مگر قرآن پاک آیت یقین پھر انا للہ و انا الیہ راجعون اگر ان دون چون چیزن ہند انشاء اللہ اہتمام کرو انشاء اللہ اخ یہ کہ قیامت کے دو پہ نس اللہ تعالیٰ سندس بارگاہس میں جواب دن کی دم یہ کیسا سول پھل نیر ان شاء اللہ صبح سان خطر صدقہ جاریہ سان بچن ہندو اخلاق سے کردار سے دنیاوی ترقی لحاظ سے بوزن یہ پھل نس رتس مالس ماجہ ہند گوبر یہ کیا اور سہ یپ تہ واتن لوکن راحت تمہ برو آن دعا لوگ کران ام سندس مالس ماج یمہ رت پھل مارکیٹس مز تروو یمہ رت پھل مارکیٹس مز تروو یتنس جمع گھن مدع اور مقصد یہ کہ گھو پن ذمہ دار ہند احساس کریں اللہ تعالیٰ دین اس سارے بوزن زیادہ عمل